اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو، عنوان سبقُک آز اَسہِ آؤ ہم سب پیڑ لگائیں۔ آؤ ہم سب پیڑ لگائیں۔ تہٕ گوٚبرو، تُہۍ وٕچھِو پانَے، پیڑ یعنی کہِ یِم پودٕ یِم چھِ یا یِم کُلۍ چھِ، یِم کۭتیٛاہ ضروٗری چھِ سانہِ خٲطرٕ، یہِ پَرو أسۍ یَتھ سبقَس منٛز وٕنکیٚنَس۔ گۄڈٕنٮ۪تھ چھِ مثال یِم جنگل۔ جنگل معنی گوٚو درختوں سے بھرا ہوا خطہ، درختوں سے بھرا ہوا خطہ، ییٚتہِ واریاہ کُلۍ آسَن۔ مثال چھِ أسۍ نِوان جنگل۔ احساس، احساس گوٚو محسوٗس کَرُن۔ ایندھن گٔے جلانے کی چیزیں، زالنٕکۍ چیٖز۔ تہٕ خاطر، کَمہِ خاطر؟ آؤ ہم سب پیڑ لگائیں۔ دَپان، یِیِو سا، أسۍ لگاوو سٲری کُلۍ، آسو أسۍ لاگان۔ تہٕ وٕچھ سا گوٚبرو، یِم جایَن کیٛاہ چھِ وَنان؟ آؤ ہم جنگل بچائیں، پیڑ نہ کاٹیں، پیڑ لگائیں۔ ہر دل میں احساس یہ رکھ دیں، بات یہ ہر انسان کو بتائیں۔ وٕچھ سا گوٚبرو، یَتھ تامَتھ کیٛاہ چھِ وَنان؟ دَپان، آؤ ہم سب پیڑ لگائیں، یِیِو سا أسۍ لاگو سٲری کُلۍ۔ آؤ ہم جنگل کو بچائیں، یِیِو سا أسۍ بچاوو جنگل، کُلۍ ژَٹو نہٕ کِہیٖنۍ۔ پیڑ نہ کاٹیں، پیڑ لگائیں، کُلۍ ژَٹو نہٕ کینٛہہ، بلکہِ لاگو۔ ہر دل میں احساس یہ رکھ دیں۔ ہر کٲنٛسہِ گژھِ یہِ احساس گژھُن، ہر کٲنٛسہِ ہٕنٛدِس دِلَس منٛز گژھِ یہِ احساس گژھُن کہِ کُلۍ گژھن نہٕ ژَٹٕنۍ کینٛہہ، کُلۍ کۭتیٛاہ ضروٗرت چھِ سانہِ خٲطرٕ۔ بات یہ ہر انسان کو بتائیں، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سَمجھاوو أسۍ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس وَنو أسۍ یہِ، کُلۍ مہ ژٔٹۍتو کِہیٖنۍ، کُلۍ ٲسۍتو لاگان، ژَٹان مَتہٕ ٲسۍتو کِہیٖنۍ۔ یِہِنٛدِ سۭتۍ چھِ اَسہِ فٲیدٕ یِمو کُلٮ۪ن ہٕنٛدِ سۭتۍ۔ اَکھ چھِ یِم اَسہِ کٲشِر پٲٹھۍ کیٛاہ، اوترٕ تہِ پَرنو مےٚ تۄہہِ اَمہِ برٛونٛہہ اَکھ سبق تہِ، یِم چھِ ییٚلہِ ہسا زیادٕ آسَن کٲشِر پٲٹھۍ کُلۍ، اَمہِ سۭتۍ کیٛاہ چھِ گژھان گۄڈٕنٮ۪تھٕے؟ اَمہِ سۭتۍ چھِ ہوا صاف واتان اَسہِ نِش، ماحول چھِ صاف روزان تَمہِ سۭتۍ۔ تہٕ گوٚبرو، اَکھ گوٚو درخت تہٕ بیٛاکھ گوٚو پیڑ، یہِ گژھِ تھاوُن یاد۔ درخت گوٚو بوٚڑ کُل، پیڑ گٔے لۄکٕٹۍ پودٕ یِمَن وَنان چھِ أسۍ۔ تہٕ اِنشاء اللہ اَتھ چھِ پَتہٕ اَمہِ برٛونٛہہ کُنَتھ کینٛہہ پَرو أسۍ سبق۔ فی الحال ہوو مےٚ تۄہہِ، یوٚتامَتھ پَرنو مےٚ تۄہہِ آز۔ تہٕ آز گوٚو فی الحال یُتُے، بِہِو تُہۍ خۄدایَس حوالہٕ۔